باپتھ شُکریہ تہٕ دُعا چھِ کران زِ یِم ترٛاوَن لُکن ہٕنٛدِ دِلس پٮ۪ٹھ اثر۔ مُقدس کِتاب 23 چھُ ونان، یُتھ سُہ منس منٛز چھُ خیال کران، تیُتھ چھُ آسان۔ تُہنٛدۍ خیال بنن تُہنٛدِ کامہِ ہُنٛد خیال، ترٛاوَن تُہنٛدٮ۪ن جذباتن پٮ۪ٹھ اثر، تُہنٛدِ موٗڈس پٮ۪ٹھ، یہِ تُہۍ سونٛچان چھِو۔ اگر تُہۍ سونٛچان چھِو، واریاہ لٹہِ نیرِ سُہ تُہنٛدِ ٲسہٕ منٛز۔ سٲنۍ جذبات ترٛاوَن اَسہِ مُصیبتس منٛز۔ سون ٲس ہیٚکہِ اَسہِ آفتہِ منٛز ترٛٲوِتھ، سانہِ کامہِ ہیٚکن اَسہِ پریشٲنی منٛز ترٛٲوِتھ، مگر سُہ چھُ شروٗع گژھان سانیو خیالو سۭتۍ۔ خٲر، سانیو خیالن ہُنٛد ہٮ۪کو أسۍ کینٛہہ کٔرِتھ۔ آ، أسۍ ہٮ۪کو کُنہِ تہِ مقصد سان سوٗنٛچِتھ۔ دٮ۪ماغس منٛز نژنٲوۍزیو، پرٛٮ۪تھ کتھ چھَنہٕ سونٛچن واجیٚنۍ۔ تۄہہِ پیٚیہِ صحیح تہٕ غلط الگ کرُن ہیٚچھُن ہمیشہٕ، کیٛاہ چھُ جان تہٕ کیٛاہ چھُ ناکار۔ یِتھ کٔنۍ زن 2 کُرنِتھیوس منٛز چھُ ونان، غلط خیال ترٛٲیِو تہٕ صحیح خیال أنِو۔ سُہ چھُ یہِ ونان، سٲری جذبات قٲد کٔرِتھ سُہ خۄداے سٕنٛدِس حُکمٕچ تعمیٖل کرن وول بناوان۔ تہٕ امیُک گوٚو یہِ مطلب زِ خۄداے چھُ مےٚ سونٛچنُک اکھ طریٖقہٕ دِوان۔ تہٕ ییٚلہِ میون کانٛہہ خیال تِہنٛدِ ؤنۍمٕتۍ طریٖقہٕ مُطٲبِق چھُنہٕ میل کھٮ۪وان، تیٚلہِ پزِ مےٚ سُہ ترٛاوُن تہٕ مےٚ پزِ کینٛہہ بہتر ژار کرُن سونٛچنہٕ باپتھ۔ وۄنۍ چھُ جان طریٖقہٕ یہِ زِ ییٚلہِ تُہۍ کینٛہہ غلط سوٗنٛچِو تہٕ پننِس دٮ۪ماغس منٛز مہٕ کٔڑِو نٮ۪بر تہٕ سوٗنٛچِو مہٕ، مگر غلط خیال بدلٲیِو صحیح خیالس منٛز، تہٕ یہِ ہیٚکہِ نہ کٔرِتھ۔ یہِ گوٚو سٮ۪ٹھاہ، یہِ چھُ بس، اگر اَکہِ لٹہِ یُتھ سپدِ، بہٕ ہیٚکہٕ نہٕ برداشت کٔرِتھ۔ تُہۍ ؤنِو، نہ خۄداے، خیال چھُنہٕ۔ مسیح سٕنٛدِ طاقتہٕ سۭتۍ بہٕ یہِ تہِ کرُن یژھٕ ہیٚکہٕ کٔرِتھ، یُتھ زن اَسہِ پٔتمہِ رٲژ ونیو۔ کرشمہٕ چھِ کینس منٛز میلان، تِم چھِنہٕ زانٛہہ ناہس منٛز میلان، تہٕ زانٛہہ تِہنٛدِ نِش چھُنہٕ تۄہہِ چھُٹکارٕ حٲصِل کرُن، تہٕ پانس باپتھ چھِو کین اکہِ بڑِ بڑِ پیکٹس منٛز ہیٚنۍ۔ آمیٖن۔ مسیح سٲری طاقتہٕ سٕنٛدِ دٔسۍ چھِ أسۍ کینٛہہ تہِ ہٮ۪کان کٔرِتھ۔ أسۍ کرو کتھ 12 الگ الگ طریٖقن ہٕنٛز دٮ۪مٲغی لڑٲے زیننس مُتعلق۔ پٔزۍ پٲٹھۍ، پٔتمہِ رٲژ کریو اسہِ دوٚیمہِ سٕنٛز کتھ باتھ، از دۄہراوٕ بہٕ بیٚیہِ۔ تۄہہِ چھُو سوٗنٛچِتھ یہِ ونُن، دۄہس منٛز 50 لٹہِ ہُنٛد مشورٕ دِمو بہٕ، خۄداے چھُ بِلا شرط مےٚ محبت کران تہٕ تس نزدیٖک چھَس بہٕ کھڑا۔ پٔزۍ پٲٹھۍ، خۄداے چھُ بِلا شرط مےٚ ہمیشہٕ لول بران۔ بہٕ یہِ کران چھُس یا نہ کران چھُس، تمہِ باپتھ نہٕ۔ خۄداے چھُ بس لول بران۔ تتھ ہیٚکہِ نہٕ بہٕ کینٛہہ تہِ کٔرِتھ۔ بہٕ ہیٚکہٕ نہٕ تسُنٛد لول مٔلۍ ہٮ۪تھ زٕہٕنۍ تہِ۔ خۄداے چھُ مےٚ سۭتۍ محبت۔ اگر خۄداے سٕنٛدِ أسۍ سۭتۍ لول برُن اَسہِ یقیٖن چھُ، تہٕ تمہِ سۭتۍ سپدن پانے مسلہٕ حل۔ سُہ بَرِ سانٮ۪ن زخمن تہٕ پھُٹمٕتٮ۪ن دِلن تہِ، تہٕ أسۍ ترٛٲوِتھ چھِنہٕ اَمہِ کِس دٲدِس تہِ الگ کرنہٕ آمتِس سٲنِس دٲدِس تہِ۔ سُہ چھُ اَسہِ خۄدمتی، سُہ چھُ بناوِ اَسہِ صبرٕ وول تہٕ بہادُر تہِ۔ سانہِ زندگی منٛز کَڑِ خوفس نٮ۪بر۔ لول کانٛہہ چھُ تۄہہِ یژھان، یِہوٚے چھُ پرٛٮ۪تھ اِنسان یژھان۔ پرٛٮ۪تھ اِنسان چھُ مۄلوُن بنُن یژھان۔ پرٛٮ۪تھ اِنسان چھُ پنٕنۍ قدٕر یژھان، کانٛہہ تہِ چھُنہٕ بیکار محسوٗس کرُن یژھان۔ زن چھِ تِہنٛز کانٛہہ تہِ قدٕر، زن چھَنہٕ تِہنٛز پرواے کٲنٛسہِ تہِ، تہٕ آے چھُ یتھ جایہِ پٮ۪ٹھ چھُس بہٕ۔ سارنٕے گژھِ مۄلوٕنۍ آسٕنۍ زانکٲری۔ بہٕ بنو آز تۄہہِ، خۄدایس چھِنہٕ تُہۍ پننیو اتھو سۭتۍ بنٲومٕتۍ مقصد سان، تہٕ تۄہہِ منٛز چھِ دۄہراون وٲلۍ کرشمہٕ۔ تۄہہِ ہیوٗ چھُنہٕ کانٛہہ تہِ۔ تۄہہِ ہیوٗ ہیٚکِو زانٛہہ تہِ کانٛہہ ٲسِتھ۔ تُہنٛزِ زندگی باپتھ چھُ اکھ کمالُک منصوٗبہٕ خۄدایس نِش۔ بس، بہٕ چھَس یہِ مانان، مگر اگر تُہۍ چھِو نہٕ یہِ مانان، تیٚلہِ سپدِ نہٕ تیُتھ زانٛہہ تہِ۔ یِم کتھٕ بہٕ تۄہہِ ہیٚچھناوان چھَسو، تِم اپنٲوِتھ، تِمن پٮ۪ٹھ یقیٖن کٔرِتھ، چھِ تِمن کتھن پٮ۪ٹھ زوٚن دِنۍ شروٗعات کرٕنۍ پننِس دٮ۪ماغس منٛز۔ نژنٲوِو تِم لگاتار بیٚیہِ تہٕ بیٚیہِ۔ زاننس پٮ۪ٹھ سوٗنٛچِو تِمن مُتعلق، بسترس پٮ۪ٹھ لر ترٛٲوِتھ سوٗنٛچِو تِمن مُتعلق۔ یہِ مہٕ سوٗنٛچِو، کانٛہہ چھُنہٕ مےٚ سونٛچان، بسترس پٮ۪ٹھ گٔژھِتھ سوٗنٛچِو، خۄداے چھُ مےٚ سۭتۍ محبت کران۔ مےٚ ییٚتٮ۪تھ آسُن پزِ، تتٮ۪تھ چھُس نہٕ، مگر شُکریہ خۄداے، ییٚتٮ۪تھ اوسُس، تتٮ۪تھ چھُس نہٕ۔ بس، بہٕ چھَس پرٛٮ۪تھ دۄہ سُدھاران، خۄداے مےٚ سۭتۍ روزِ۔ تُہنٛدۍ خیال تہٕ تُہنٛدۍ وعدٕ چھِ تُہنٛدِ زندگی ہٕنٛدۍ زٕ اہم کتھٕ۔ بہٕ چھَس مانان زِ یہِ چھُ اصوٗل تہٕ یہِ چھُ یاد، اتھ آو ہمیشہِ اصوٗل وننہٕ، پزر نہٕ۔ یہِ چھُ ہنا برونٛہہ کُن پکنُک اصوٗل، لوٗکن ہُنٛد یقیٖن نہٕ کرن وول نۄقصان واتناوان۔ وۄنۍ سوٗنٛچِو یہِ ہنا۔ کیٛاہ چھُ سپدان ییٚلہِ أکِس شُرِس سکوٗلس منٛز ہیٚچھناوُن چھُ یِوان زِ سُہ چھُ أکِس جانور پٮ۪ٹھ بڑیومُت؟ مطلب، اگر أسۍ پزِ وانرس تہٕ جانورو منٛز چھِ درٛامٕتۍ، تیٚلہِ کیٛازِ چھِنہٕ جانورن ہُنٛد ورتاو کران؟ یہِ سمجھنہٕ باپتھ چھُنہٕ جینیس آسُن ضروٗری زِ دُنیاہَس منٛز کیٛازِ چھِ ییٖژاہ اُتھل پتھل۔ أکِس بچس ہیٚچھناوُن یہِ تہٕ بیٚیِس چھُ سُہ، خۄدایَن چھُنکھ ژٕ بنوومُت لول برن وٲلِس دٔسۍ۔ یِمو مقصد سان چھُ بنوومُت چھُ، تِمو چھِنہٕ انعام دِتمٕتۍ، یِم نہٕ ترٛاونہٕ تِمن دٲرِتھ دِن، تہٕ تِہنٛزِ زندگی باپتھ چھُ کمالُک تہٕ عظیٖم منصوٗبہٕ ہمیشہٕ۔ خٲر، ییٚلہِ شُرِس یی ہیٚچھناونہٕ تہٕ اچانک بنہِ سُہ ملعوٗن۔ تِمن آسہِ مقصد، تِمن آسہِ وۄمید، مگر مےٚ ہیٚچھناوُن یہِ زِ بہٕ چھَس اَکہِ ایٚکسِڈنٹٕکۍ پٲٹھۍ کُنہِ ذرٕکۍ پٲٹھۍ تھۄکٕچ کران۔ تہٕ کرورن ؤرین منٛز ٲخٕر کار بنیس بہٕ اکھ پونٛز، پتہٕ وانُر، تہٕ پتہٕ میج مےٚ یہِ شکل۔ تہٕ حٲرٲنی چھنہٕ زِ خۄداے سٕنٛدِ ورٲے چھِ دُنیاہَس منٛز ییٖژاہ ناوۄمیدی، کُنہِ تہِ جایہِ چھَنہٕ کانٛہہ کَتھ بیٚہان۔ اگر أسۍ خۄدایَس نِش گٔژھِتھ جُڑو نہٕ، دُنیا چھُ ہمیشہِ اَسہِ سانہِ کٔمی وَننہٕ یَژھان۔ پٔزۍ پٲٹھۍ، ژےٚ کوٚرُتھ نہٕ یہِ صحیح، یہِ چھُ دُنیا وَنان۔ پٔزۍ پٲٹھۍ، ژٕ چھُکھ نہٕ یہِ صحیح باسان، چون ورتاو چھُنہٕ صحیح، چون تعلیٖم چھَنہٕ صحیح، ژٕ چھُکھ نہٕ یہِ، ژٕ چھُکھ نہٕ ہُہ، ژٕ چھُکھ نہٕ یہِ۔ تہٕ بہٕ چھَس سونٛچان، یہِ کمالٕچ کَتھ چھِ ساروی گۄڈٕ چھُ خۄداے اَسہِ یہِ وَنُن یَژھان زِ کُرنِتیوس منٛز تہٕ یوٚدوَے کانٛہہ مسیحس منٛز چھُ تہٕ سُہ چھُ نٔو قۄدرت۔ پرٛانہِ کَتھٕ مۄکلے، وٕچھِو، تِم سارے بَنے نَوِ۔ تہٕ پَتہٕ کینٛہہ وادو پَتہٕ وعدٕ 21 پٮ۪ٹھ، یُس گۄناہ نِش بے خبر اوس، تَتھ ٹھٔہرِو تٔمۍ سانہِ باپتھ گۄناہ زِ أسۍ گژھو تَتھ منٛز تہٕ خۄداے سُنٛد مذہب بَنو۔ بہٕ چھَس یَژھان وۄنۍ وٕچھِو أکِس رومیو 12 اَوِ باپتھ، ییٚلہِ أکِس اِنسان سٕنٛدِس دٔسۍ گۄناہ دُنیاہَس منٛز آو تہٕ دُنیا دٔسۍ گۄناہ دٔسۍ آیہِ موت تہٕ اَمہِ طریٖقہٕ پھٔہلیو موت اِنسانَن منٛز۔ کانٛہہ ہیٚکہِ نہٕ تَسٕنٛدِ طاقتہٕ نِش بٔچِتھ، اَوٕ باپتھ زِ ساروی کوٚر گۄناہ۔ خٲر، زانان چھِو، اگر بہٕ ییٚتٮ۪تھ رُکہٕ، مطلب، أسۍ چھِ بس مُصیٖبتس منٛز پیمٕتۍ۔ آدمن کوٚر گۄناہ تہٕ وۄنۍ ہٮ۪کو نہٕ أسۍ کانٛہہ تہِ تَمہِ نِش بٔچِتھ۔ گۄنہُک مِزاج چھُ وصیتس منٛز۔ اَوٕ کِنۍ چھَس بہٕ ییٖژاہ وُتوُل زِ خۄدایَن دیُت اَسہِ نوٚو مِزاج۔ گۄنہُک جذبات میوٗل وصیتس منٛز آدمس نِش۔ مگر شُکریہ خۄداے، دوٚیمِس آدمہٕ عیسیٰ مسیح، خۄداے سُنٛد اِنسان۔ آدم اوس خۄداے سٕنٛدِ سۭتۍ بھرپوٗر، مسیح بنے سٲنۍ پہچانہِ باپتھ اِنسان۔ خۄداے سٕنٛدِ سۭتۍ بٔرِتھ بھرپوٗر، تِمو دیُت آدمٕنہِ وُلٹہٕ، تِمو زُو صحیح زندگی۔ گۄناہ نیوٗکھ کرٛوٗسس تام۔ پٔزۍ پٲٹھۍ نیوٗکھ کرٛوٗسس تام، صحیح زندگی زووُکھ۔ تِمو کوٚر نہٕ یہِ اَمہِ باپتھ زِ تِمن پیٚیہِ ہے یہِ کرُن۔ تِمو کوٚر کیٛازِکہِ اَسہِ اوس ضروٗرت، کیٛازِکہِ أسۍ ہیٚچ نہٕ پننہِ مدد کٔرِتھ۔ خۄدا سۭتۍ ہٮ۪کو نہٕ أسۍ توٚتام رِشتہٕ جُڑِتھ، یوٚتام نہٕ مسیح یِتھ پٲٹھۍ پنُن زُو دیُت تہٕ سُہ موٗد سانہِ باپتھ تہٕ کوٚرُکھ سورُے ٹھیٖک۔ یہِ کینٛژھا تہِ سون مسلہٕ اوس، بہٕ ہاوو تۄہہِ اکھ بٔڑ خطہٕ۔ تۄہہِ یِم سمجھ زِ یہِ دیُت مےٚ خۄدایَن، یُس مےٚ سنبھٲلِتھ تھوٚو، تہٕ بہٕ چھَس سونٛچان زِ تُہۍ سمجھِو مسیح کیٛاہ چھُ سانہِ باپتھ کران۔ ییٚلہِ أسۍ نَوِ طریٖقہٕ جنم چھِ ہٮ۪وان، کیٛاہ تُہۍ بٔڑِوا؟ حٲرانی وول۔ پٔتمہِ رٲژ دیُت مےٚ 518 لوٗکو مسیحس دِل، تہٕ یِہوٚے سپدیو تِمن سۭتۍ۔ ییٚلہِ تۄہہِ پنُن دِل مسیحس دیُتوٕ، تیٚلہِ سپُد تۄہہِ سۭتۍ تہِ تیُتھُے۔ وُنیُک تام آسِوٕ نہٕ تۄہہِ یُتھ موقعہٕ میوٗلمُت۔ پزر چھُ یہِ زِ تُہۍ کٔرِو یہِ سونٛچ، مُصیٖبت بٔنِتھ یِیِوٕ۔ تۄہہِ کوٚر تُہنٛدِ باپتھ، کیٛازِکہِ تس چھُ تۄہہِ سۭتۍ محبت۔ بہٕ چھَس نہٕ یژھان زِ تُہۍ مٔشرٲیِو زِ خۄداے چھُ محبت۔ تۄہہِ پیٚیہِ زانُن زِ تُہۍ کم چھِو مسیحس منٛز۔ یہِ چھُ اہم کتھ منٛز اکھ، خۄدایس زاننہٕ پتہٕ مسیحس منٛز کُس چھُس بہٕ؟ یِہوٚے چھِ بیٛاکھ اہم کتھ، ییٚمِچ زانکٲری گژھِ آسٕنۍ۔ تُہنٛزِ زندگی منٛز سپدِ نہٕ کِہیٖنۍ، یوٚتام نہٕ تُہۍ زٲنِو پنُن قد، سانیار زیچھر تہٕ کھجر تمہِ محبتٕچ، یُس خۄداے تۄہہِ سۭتۍ چھُ کران۔ تُہۍ ہیٚکِو نہٕ تھوٚد ؤتھِتھ تہٕ بادشاہ سٕنٛدۍ پٲٹھۍ زُوِتھ، نہ، یوٚتام نہٕ تُہۍ زٲنِو زِ خۄداے چھُنو تُہۍ مذہبی بنٲومٕتۍ۔ یِتھے کٔنۍ گۄناہ سارنٕے اِنسانن تام آو، سارنٕے اِنسانن باپتھ چھُ مذہب دٔستیاب عیسیٰ مسیح سٕنٛدۍ دٔسۍ۔ غلطی کٔرۍزیو نہٕ، شیطانس نِش حٲصِل کرُن چھُ خۄدایس نِش حٲصِل کرُن نِش سٮ۪ٹھاہ سہل۔ اَسہِ کوٚر گۄناہ تہٕ خطا حٲصِل کرنہٕ جان کٲم، وۄنۍ چھِ مذہب حٲصِل کرنُک بہتر کٲم کران خۄدایَس نِش۔ کیٛاہ کانٛہہ ونہِ پٔزۍ پٲٹھۍ آمیٖن؟ بہٕ چھَس نہٕ زانان زِ کُل مِلٲوِتھ کۭتیٛاہ۔ پَے چھَم نہٕ زِ یہِ چھَس بہٕ بڑٲوِتھ بولان، مگر اگر یُتھ چھُ، تیٚلہِ چھُنہٕ سُہ مطلب محسوٗس چھُ سپدان زِ مےٚ ووٚن زِ خۄدا چھُ بِلا شرط مےٚ یژھان تہٕ بہٕ چھُس مسیحس منٛز خۄداے سُنٛد مذہب۔ لَچھِ لَٹہِ آسیٚم ووٚنمُت پٔتمیو 30 ؤرِیو پٮ۪ٹھٕ۔ آز تہِ چھَس وَنان، بہٕ چھَس یہِ پرٛٮ۪تھ دۄہ کران۔ میون بوٚڑ بار مسلہٕ اوس زِ لۄکچارس میون استحصال سپدٕنۍ کِنۍ ٲسٕس بہٕ گۄناہ گار تہٕ خطاوار پانس مانان تہٕ کُنہِ طریٖقہٕ یا بیٚیہِ کینٛہہ مےٚ ٲس پرٛٮ۪تھ وقتہٕ پنٕنۍ غلطی باسان، پانس منٛز ٲسٕم کمی محسوٗس سپدان تہٕ بہٕ ٲسٕس نہٕ یہِ وَنُن تہِ زانان زِ کوٗتاہ جان سپدے زِ بہٕ کۄس چھَس مسیحس منٛز۔ یہِ زٲنِتھ پرٛٮ۪تھ دۄہ وۄتھُتھ، بس بہٕ چھَس پرفیکٹ غلطی چھَس کران۔ پَے چھَم زِ خۄدا چھُ مےٚ یژھان، بہٕ چھَس زانان زِ تِمن سۭتۍ پکنہٕ سۭتۍ یہِ مےٚ منٛز یہِ سُدھار، سُہ چھُ یژھان لول بران بِلا شرط، تُہۍ چھِو یژھان، تُہۍ چھِو یژھان بِلا شرط۔ خۄدا یُتھ یژھان چھُ، تُہۍ ہیٚکِو نہٕ تِتھۍ اِنسان بٔنِتھ، اگر تُہۍ اَمیُک سَنٮ۪ر ٲسِو نہٕ مولوٗم۔ یہِ چھِ دوٚیِم کَتھ، بہٕ چھَس یژھان زِ تُہۍ دِیِو اَتھ پٮ۪ٹھ ظۄن، دۄہَس منٛز 50 لَٹہِ ؤنِو، خۄداے چھُ مےٚ یژھان، گٔژھِو ٲنَس منٛز وٕچھِتھ ؤنِو، خۄداے چھُ مےٚ یژھان، خۄداے چھُ مےٚ یژھان۔ پٔکِو ؤنِتھ ہٲوِو۔ ٹھیٖک چھُ، خۄداے چھُ تۄہہِ یژھان۔ اَمہِ زانکٲری چھُ گۄڈٕنیتھٕے سپدان زِ زندگی منٛز چھُ خوف سۭتۍ گژھان تہٕ ترٛیٚیو چیٖز چھُ اَسہِ ہیٚچھُن زِ کِتھ کٔنۍ چھُ اقرار کٔرِتھ ظۄن دیُن۔ بہٕ زُو نہٕ سوٗنٛچِتھ پٔزۍ پٲٹھۍ وۄنۍ چھَس بہٕ آز وَنان زِ تُہۍ کھوٗژِو نہٕ مہٕ۔ بہٕ چھَس وَنان تۄہہِ چھُنہٕ کھوژُن زُونٕچ ضروٗرت۔ خوف سۭتۍ سپدِ پریشٲنی۔ خوف سۭتۍ سپدیو تۄہہِ پریشٲنی، یہِ چھَسو بہٕ تۄہہِ وَنان، خوف ورٲے زُوِو۔ تہٕ خوف سۭتۍ چھِ ہمیشہِ پریشٲنی یِوان۔ تہٕ عیسیٰ موٗد نہٕ اَمہِ باپتھ زِ ییٚتہِ چھِ أسۍ سپدِ پریشٲنی۔ 1 یوحنا 4:16۔ یِم وعدٕ سپدے پٔزۍ پٲٹھۍ میانہِ باپتھ زندگی بدلن وٲلۍ، ییٚلہِ خۄدایَن بہٕ سٮ۪ٹھاہ ؤری برونٛہہ اَتھ تام واتنٲونَس۔ اَمہِ سۭتۍ چھِ پوٗرٕ کہٲنی پَے لگان زِ أسۍ کیٛازِ چھِ یوٗتاہ کھوٗژِتھ روزان۔ أسۍ چھِ یہِ زانان، سمجھان، پرٛزناوان تہٕ أسۍ چھُ علم۔ ییٚتٮ۪تھ چھِ کینٛہہ لفظ تِمو منٛز یُتھ پرٛٮ۪تھ کانٛہہ اہم۔ اگر تُہۍ آز سمجھِو نہٕ، یِم پٔرِو بیٚیہِ کُنہِ کِتابہِ منٛز تہٕ پانے وٕچھِو تہٕ یُس محبت خۄداے اَسہِ کران چھُ، سُہ زوٚن اَسہِ تہٕ أسۍ چھِ تَمیُک محبت۔ تہٕ تِم چھِ وَنان زِ اَسہِ چھُ خۄداے سُنٛد محبت علم، اَسہِ چھُ خۄداے سٕنٛدِ محبتُک تجرُبہٕ، پٔزۍ پٲٹھۍ چھُ تجرُبہٕ۔ أسۍ چھِ تٔمۍ سٕنٛدِ محبتَس منٛز ہوشیار۔ تہٕ ییٚلہِ بہٕ توٚتَتھ وٲژٕس تہٕ مےٚ لوٚگ انداز زِ مےٚ چھُ اکھ مسلہٕ، کیٛازِکہِ مےٚ اوس نہٕ تَمیُک علم، مےٚ منٛز اوس خۄداے سٕنٛدِ محبتہٕ بجایہِ گۄنہُک علم زیادٕ۔ اَسہِ منٛز گژھِ گۄڈٕنیُک علم آسنہٕ بجایہِ مذہبُک علم زیادٕ آسُن۔ بہٕ ٲسٕس پرٛٮ۪تھ دۄہ وۄتھان تہٕ ریہرسل کران، یہِ مےٚ پانس منٛز غلط باسان اوسُم، تہٕ تتھ مُتعلق اوس مےٚ پنُن دٮ۪ماغ نوٚو کرُن۔ تہٕ یہِ ٲس اکھ شاندار سفر، اگر زن تُہۍ خۄدایس یہِ مٔنٛگِو زِ سُہ ہاوِ تۄہہِ محبت تہٕ تُہۍ روٗزِو نہٕ سُہ محسوٗس کرنہٕ نِش محروٗم۔ تہٕ بہٕ چھَسو ونان، سُہ بناوِ تۄہہِ بوٚڑ، خاص کٔرِتھ خۄداے تہٕ تُہنٛدِس دِلس منٛز باغ، مطلب تُہۍ بڑرٲیِو کتھ خۄداے سٕنٛدِ دٔسۍ تۄہہِ باپتھ کرنہٕ آمتہِ لۄکٹِس چیٖزس تہِ، تَمہِ سۭتۍ سپدِ تُہۍ حٲران۔ پٔزۍ پٲٹھۍ سپدِو تُہۍ لۄکٹہِ چیٖزٕ سۭتۍ حٲران ہمیشہِ خۄداے کیٛاہ چھُ کران اَسہِ باپتھ پٔزۍ پٲٹھۍ۔ آمیٖن۔ مطلب لۄکٹُے چیٖز۔ خۄدایَن کٔر پٔتمہِ ہفتہٕ میانہِ باپتھ اکھ لۄکُٹ چیٖز تہٕ میانہِ خیال چھِ أسۍ سُہ سمجھُن ہٮ۪وان، زانُن ہٮ۪وان یِتھ کٔنۍ، اوہ خٲر، پٔزۍ پٲٹھۍ چھِ خٲر، اتفاق خٲر۔ بہٕ گٔیَس یِژھٕے جایہِ پٮ۪ٹھ میانہِ کورِ سۭتۍ فیشل کرناونہِ تہٕ تِمن نِش ٲس اتھٕچ کریٖمہِ ہُنٛد اکھ بوٚڑ ٹیوٗب۔ مےٚ لگوو ہنا تہٕ آزمووُم تہٕ اَوٕ باپتھ اوس تتٮ۪تھ لگاون وول آمُت زِ تمہِ سۭتۍ یہِ وٕچھنہٕ تہٕ مےٚ باسیو سُہ جان تہٕ مےٚ ہیٚژیو سُہ مٔلۍ ہیوٚن۔ مےٚ پرُژھ زِ امیُک قۭمتھ کیٛاہ چھُ تہٕ مٔلۍ ہیٚژیوم ہیوٚن۔ تہٕ میانہِ کورِ ووٚن، "مم، ہینڈ لوشنٕچ کۭژاہ ٹیوٗب چھے ژےٚ گۄڈٕ نِش؟" تہٕ مےٚ ووٚنمَس، "سٮ۪ٹھاہ۔" تٔمۍ ووٚن، "اچھا، تیٚلہِ چھُے ژےٚ باسان زِ یہِ تہِ گژھِ آسٕنۍ؟" مےٚ ووٚن، "نہ، شاید نہٕ۔" تہٕ اَسہِ نیرو تیٚلہِ۔ خٲر، راتھ میٖج مےٚ مالہٕ منٛز سپا پٮ۪ٹھٕ سۄے ہینڈ لوشن ٹیوٗب تحفس منٛز راتھ۔ وۄنۍ وٕچھِو، میانہِ زندگی منٛز اوس تیُتھُے تہِ دور، ییٚلہِ بہٕ یُتھُے ٲسٕس سونٛچان، اوہ، تِمو کوٚر احسان۔ نہ، سُہ اوس خۄداے سُنٛد احسان۔ تہٕ یِتھی چھِ أسۍ غلطی کران، أڑِس وقتس چھِنہٕ لُکن ہٕنٛدِس کٔرمٕتِس پٮ۪ٹھ زوٚن دِوان۔ اگر أسۍ کران تہِ چھِ، تِمن چھِنہٕ مُجرٲہی دِوان۔ أسۍ چھِنہٕ سمجھان زِ خۄداے چھُنہٕ لُکن ہٕنٛدِس سانہِ باپتھ دۄیہِ خٲر بننس کوٗشش کران۔ بہٕ ونو تۄہہِ کینٛہہ، خۄداے چھُ پرٛٮ۪تھ دۄہ زندگی منٛز اَسہِ ہاوان تہٕ تُہۍ چھِو صرف ونان، خۄداے چھُنہٕ مےٚ سۭتۍ محبت کران۔ بہٕ دِمو تۄہہِ یہِ وننٕچ چُنوتی تہٕ تُہنٛزِ زندگی منٛز بڑِ ہنا حوصلہٕ تہٕ جٲنی تہِ، یہِ شاید وُنہِ چھُو نہٕ۔ پٔزۍ پٲٹھۍ، خۄداے چھُ تۄہہِ سۭتۍ محبت کران، یوٗتاہ تۄہہِ باسِوٕ زِ سُہ چھُ دیکھ بھال کران، تہٕ تُہۍ گٔژھِو تیوٗتاہ مُتوٲلۍ تہٕ تۄہہِ منٛز بڑِ تیٖژاہ بہادُری، تیٖژاہ خۄد اعتمٲدی سان پٔکِو تہٕ شیطانس سۭتۍ بٔنِو تیٖژاہ دوٗری بنٲوِو پٔزۍ پٲٹھۍ۔ آمیٖن۔ خۄداے سٕنٛدِ محبتس مُتعلق تھٲیِو علم تہٕ ہوشیار روٗزِو۔ وۄنۍ پکو واپس تہٕ وعدس پٮ۪ٹھ۔ تہٕ أسۍ چھُ تس سۭتۍ محبت۔ خۄداے چھُ محبت۔ وۄنۍ چھِ أسۍ تسٕنٛدِ بٔنمِس حصس منٛز آمٕتۍ۔ خۄداے چھُ محبت۔ تہٕ یُس محبت مےٚ منٛز چھُ بٔنِتھ روزان، سُہ چھُ خۄدایس منٛز بٔنِتھ روزان، تہٕ خۄداے چھُ تس منٛز بٔنِتھ روزان۔ تہٕ اتھ منٛز چھُ سُہ امیُک لفظُک مطلب یکجہتی، کتھ باتھِ ہُنٛد رشتہٕ۔ امہِ سۭتۍ گوٚو یہِ ثٲبت زِ انصافٕکۍ دۄہ سپدن خۄد اعتمٲدی، کیازکہِ یُتھ سُہ چھُ، تِتھی چھِ دُنیاہس منٛز أسۍ تہِ۔ کیازکہِ یُتھ سُہ چھُ، تِتھی چھِ أسۍ دُنیاہس منٛز تہِ۔ أسۍ چھِ یِم لفظ خۄش کران پٔزۍ پٲٹھۍ۔ خۄد اعتمٲدی، بہادُری، ہمت، یہِ سورُے چھُ یِوان تٔمۍ سٕنٛدِ دٔسۍ۔ پٔزۍ پٲٹھۍ خۄداے چھُ محبت کران۔ وۄنۍ وٕچھو وعدٕ 18، محبتس منٛز چھُنہٕ خوف آسان۔ نتہٕ کٔرِو ثٲبت محبتس خوفس دوٗر۔ پٔزۍ پٲٹھۍ کرِ سُہ دوٗر ثٲبت محبت خوفس، کیازکہِ خوف سۭتۍ چھِ پریشٲنی سپدان۔ خٲر، ییٚلہِ أسۍ زانان چھِ زِ خۄداے سُنٛد محبت چھُ ثٲبت، تیٚلہِ چھُنہٕ اَسہِ خوفس منٛز زوٗن۔ خۄداے سُنٛد عہد چھُ، سُہ چھُنہٕ مٔشراوِ اَسہِ تہٕ نہ ترٛاوِ تُہنٛزِ زندگی منٛز۔ ٲسِن کینٛہہ تہِ چلان، تۄہہِ پیٚیہِ نہٕ مُقابلہٕ کُنہِ سۭتۍ زٔنِس کرُن۔ بہٕ وَنو نہٕ زِ خۄداے سۭتۍ پرٛٮ۪تھ دۄہ آسِوٕ نہٕ مسلہٕ ورٲے تہٕ ٹھیٖک تہٕ جان آسہِ، مگر عیٖسیٰ سۭتۍ گُزورمُت بیکار دۄہ تہِ آسہِ تسٕنٛدِ ورٲے گُزورمُت دۄہ کھۄتہٕ بہتر۔ تُہۍ کۭتیٛاہ خوفزدٕ چھِو تہٕ تتھ مُتعلق چھِو زیادٕ سونٛچان تہٕ بولان، یا خۄدایس کوٗتاہ محبت چھُ تۄہہِ سۭتۍ، تتھ کِتھ کٔنۍ چھُ تۄہہِ سۭتۍ أکِس دۄہس منٛز؟ ؤنِو 50 لٹہِ، خۄداے چھُ وُنہِ مےٚ سۭتۍ۔ مےٚ سۭتۍ چھُ۔ کامہِ پٮ۪ٹھ گژھنہٕ وقتہٕ چھُ مےٚ سۭتۍ۔ بازر گژھان چھُ مےٚ سۭتۍ۔ خۄداے چھُ مےٚ سۭتۍ۔ چرچ گژھنہٕ وِزِ یوتُے چھُنہٕ مےٚ سۭتۍ آسان۔ خۄداے چھُ پرٛٮ۪تھ وقتہٕ مےٚ سۭتۍ آسان۔ تِمن چھُ سارنٕے ہُنٛد پرواے۔ ییٚلہِ خوفس تُہنٛدِس دروازس ٹھُک ٹھُک کرِ، یقیٖن سان ؤنِو، مٕژراونہٕ باپتھ دروازٕ، کانٛہہ تہِ آسہِ نہٕ ونان۔ آمیٖن۔ خوفس ہیٚکہِ یقیٖن زیٖنِتھ تہٕ زیننُک چھُنہٕ بیٛاکھ کانٛہہ تہِ وَتھ۔ تۄہہِ ییٚلہِ خوف باسہِ، یا کٔرِو تَمیُک مُقابلہٕ تہٕ ؤنِو زِ ژٕ ہیٚکَکھ نہٕ مےٚ رُکٲوِتھ۔ وٕچھِو، خوف ٲسِتھ تہِ چھُ ہٮ۪مت بڑان گژھان۔ خۄداے سٕنٛدِ ؤنمِژ کامہِ کرنس منٛز ہیٚکِو نہٕ تُہۍ خوف محسوٗس کرنُک انتظار کٔرِتھ۔ تۄہہِ منٛز چھِ کینٛہہ دوٚیمٮ۪ن پننہِ زندگی چلاونہٕ دِوان۔ لوٗکھ چھِ تُہُنٛد استحصال تہٕ تۄہہِ سۭتۍ برتاو کران، دھوکہٕ دِوان، کیازکہِ تۄہہِ منٛز چھُ انسان سُنٛد خوف بٔسِتھ آسان، ییٚلہِ زن خۄداے چھُ تۄہہِ نِش یژھان زِ پنُن عزت تھٲیِو، ییٚمہِ سۭتۍ دوٚیِم ہٮ۪کن نہٕ تُہُنٛد فٲیدٕ تُلِتھ۔ تہٕ حالانکہِ تُہۍ سوٗنٛچِو تِہُنٛد مُقابلہٕ کرنس منٛز تہٕ کھڑا گٔژھِتھ ؤنِو، بوٗزِو، تۄہہِ سۭتۍ چھُ محبت تہٕ تۄہہِ سۭتۍ چھُ رشتہٕ بناوُن یژھان، مگر تُہۍ کٔرِو نہٕ مےٚ سۭتۍ کانٛہہ بدورتاو، تُہۍ ہیٚکِو نہٕ میون فٲیدٕ تُلِتھ۔ آمیٖن۔ بہٕ چھَس سونٛچان زِ پٔتمہِ کانفرنسہِ منٛز آسہِ ہے مےٚ یہِ ضروٗر ووٚنمُت، مگر یہِ دۄہراوُن چھُ ضروٗری۔ مےٚ آسہِ ہے نہٕ کانٛہہ پوٚت آنٛگنَس کٔنٛڈۍ تار، ہمسایہِ سُنٛد ہوٗن کَرِ تَتھ گاسَس پٮ۪ٹھ پیشاب، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ ہوٗنِس پٮ۪ٹھ ناراض گٔژھِتھ۔ یہِ چھِ میٛٲنۍ غلطی زِ مےٚ لگٲو نہٕ کٔنٛڈۍ تار۔ خٲر، پَے چھَو کیٛاہ؟ اگر أسۍ زِندگی منٛز گیربندی کَرو نہٕ صرف وَننُے یوت، ژٕ اکھ یوٚتتھ تام، مگر وۄنۍ ییٖزِ نہٕ بیٚیہِ برونٛہہ۔ دوٚیمہِ اگر سون فٲیدٕ تُلن، تہٕ أسۍ چھِ کِتھ پٲٹھۍ گژھو تِمن ناراض؟ تۄہہِ پیٚیہِ پانس باپتھ کھڑا روزُن۔ تہٕ انسان سٕنٛدِ خوف تہِ، تِم کیٛاہ سونٛچن، پٔزۍ پٲٹھۍ تِم کیٛاہ ونن، تِم کیٛاہ کرن، تِہُنٛد ناکار، تُہُنٛد پنناوُن دوٚیمٮ۪ن ہٕنٛدِس خوفس منٛز مہ دِیِو پننہِ زندگی پٮ۪ٹھ حٲوی گژھنہٕ، کیٛازِکہِ اگر تِم تۄہہِ پٮ۪ٹھ قوبوٗ چھِ کران، تہٕ پزر چھُ یہِ زِ تِمن چھُنہٕ ویسے تہِ تُہُنٛد پرواے، تہٕ شاید ما سپدِ نہٕ تِہنٛز دوستی تۄہہِ حٲصِل۔ خوفس ؤنِو۔ لوٗکن منٛز چھُ سٮ۪ٹھاہ طریٖقہٕ خوف تہٕ تِتھی چیٖز آسان۔ بہٕ ٲسٕس ٹی وی یَس پٮ۪ٹھ اکھ پروگرام وٕچھان، یِتھ کٔنۍ لوٗکن ہُنٛد یِم زبردست ذہنی تکلیٖف چھُ یا ؤنِو OCD۔ تہٕ أسۍ چھِ زانان زِ تُہۍ لوٗکن نِش چُٹکُلہٕ بوزان۔ خٲر، تس مُتعلق چھُ مےٚ OCD شاید، ییٚمیُک مطلب آسہِ جان۔ بہٕ چھَس تتھ مُتعلق حوصلہٕ کُن۔ تۄہہِ چھَو یِتھ کٔنۍ مثبت یکدم ٹھیٖک ٹھاک تھاوُن وغیرہ۔ بہٕ چھُس ہنا زیادٕ وُتووُل، مگر صحیح ٲسۍ نہٕ، تہٕ بہٕ چھَس ہِلان۔ مگر واریاہن لوٗکن چھُ اتھ مُتعلق سوٚن مسلہٕ، تہٕ یتھ پروگرامس منٛز چھُ وننہٕ آمُت زِ لگاتار خیال چھُ تِمن بیٚیہِ تہٕ بیٚیہِ اکٲے کٲم کرنہٕ باپتھ تُلان۔ تِمن چھِ پننہِ اتھ دۄہس منٛز ساسہٕ بٔدۍ لٹہِ چھلٕنۍ پٮ۪وان۔ تِم چھِ زانان زِ الگ چیٖز چھِ کران، کیازِ کہِ تِہنٛدۍ خیال چھِ تِمن ونان آسان، "ژےٚ چھُے یہِ کران گژھُن، ژےٚ چھُے یہِ کران گژھُن، ژےٚ چھُے یہِ کران گژھُن۔" سونٛچنہٕ ورٲے۔ دلچسپ دٮ۪مٲغی زانکار۔ مےٚ چھِ زانکٲری پسند۔ تۄہہِ چھِنہٕ دُنیہٕکۍ سٲری زانکار پسند۔ بہٕ چھَسو اکھ زانکار زانان، یُس یتھ کِتابہِ منٛز چھُ۔ پٔزۍ پٲٹھۍ بیٚیہِ چھُنہٕ کُنہِ جایہِ تہِ۔ دٮ۪مٲغی صحتٕکۍ زانکار چھِ یِتھ کٔنۍ کران۔ مٲنِو، تِمن چھُ ژھونٛڈمُت آسان کینٛہہ حٲرٲنی وول اصوٗل، پٔزۍ پٲٹھۍ چھُکھ ژھونٛڈمُت آسان۔ ناو چھُ ایکسپوز تھیرپی۔ تِم چھِ لوٗکن ونان زِ تُہۍ ہیٚکِو آزٲدی حٲصِل کٔرِتھ، پننہِ خوفہٕ سۭتۍ کٔرِو پنُن ہاوُت، ییٚمہِ سۭتۍ تُہۍ کھوژان چھِو۔ خٲر، بہٕ چھَس ؤری وادٕ پٮ۪ٹھ یہِ ونان تۄہہِ، خوفس سۭتۍ کٔرِو سۄے کتھ۔ ییٚلہِ تۄہہِ کھوژُن باسہِ، تمہِ خوفہٕ مُطٲبِق پکان فٲصلہٕ کرنہٕ برٛونٛہہ، تُہۍ ؤنِو نہٕ، "خۄداے چھُ مےٚ سۭتۍ، چاہے مےٚ کیُتھ تہِ باسہِ، بہٕ دِمہٕ نہٕ پننہِ زندگی پٮ۪ٹھ دِمہٕ نہٕ خوف حٲوی گژھنہٕ زانٛہہ تہِ۔" خۄداے سٕنٛدِ وعدٕ سۭتۍ ہٮ۪کن تِم یہِ صلاح مُفت حٲصِل کٔرِتھ۔ آمیٖن۔ وۄنۍ چھَس نہٕ بہٕ یہِ صلاح دِنس لوٚت مانان۔ وق چھُ یِوان، ییٚلہِ لُکھ کٲنٛسہِ سۭتۍ کتھ کرٕنۍ چھِ یژھان۔ بہٕ چھَس نہٕ کٲنٛسہِ پسپاے مانان، مگر بہٕ چھَس ونان، یُس صلاح تُہۍ چھِو ہٮ۪وان صحیح، اگر خۄداے سٕنٛدِ وعدس سۭتۍ اتفاق چھِو تھاوان، تہٕ یہِ کٔرِو تٲکیٖد زِ اگر بہٕ تُہنٛدِ جایہِ آسہٕ، تہٕ گۄڈٕ دِمہو خۄدایس موقعہٕ، کیازِ کہِ سُہ چھُ تُہنٛدِ باپتھ سٮ۪ٹھاہ سستہٕ آسان کٲنٛسہِ زانکارس نِش گژھنہٕ کھۄتہٕ۔ پٔزۍ پٲٹھۍ۔ زانکار چھِ ازکل پرناوان ہمیشہِ CBT، cognitive behavioural therapy. بہٕ چھَس نہٕ زانان کٲنٛسہِ چھا کرنومُت یہِ کوگنیٹِو بِہیویرل تھیرپی۔ خٲر، خۄداے چھُ مےٚ 35 ؤرِیو پٮ۪ٹھ مُفت دِوان، اکھ پونٛسہٕ تہِ چھُنہٕ مےٚ پٮ۪وان دیُن۔ پرٛٮ۪تھ دۄہ چھُ خۄداے میون بِہیویرل تھیرپی کران۔ کیٛاہ باسان چھُو تۄہہِ، بہٕ چھَسو تۄہہِ دِوان بِہیویرل تھیرپی؟ آمیٖن۔ مگر زانکار چھِ تَتھ وُلٹہٕ پرناوان۔ تہٕ اگر تُہۍ زانکار چھِو، تہٕ مےٚ مہٕ لیکھِو خط تہٕ میٲنِس بولنَس منٛز سُدھٲرِو، کیٛازِکہِ بہٕ پَرو نہٕ سُہ۔ تہٕ اَمہِ باپتھ گژھِ تُہٕنٛز میٖل تہٕ کاکَذ بیکار۔ مگر نہ، بوٗزِو، مےٚ اوس انٹرنیٹَس پٮ۪ٹھ وُچھمُت، بہٕ چھَس نہٕ یہِ وَنان، زانکار چھِ وُلٹہٕ پرناوان۔ تِم چھِ وُتوُل OCD مریضس ونان، یُس لگاتار خیالن ہٕنٛدِس وشس منٛز چھُ۔ تِم چھِ ہیٚچھناوان، اگر تِم ورتاوس پٮ۪ٹھ قوبوٗ حٲصِل کرن، تیٚلہِ سپدن تِم خیالن پٮ۪ٹھ حٲوی۔ مگر خۄداے سُنٛد وعدٕ چھُ ٹھیٖک وُلٹہٕ ونان زِ تُہۍ اگر خیالن پٮ۪ٹھ قوبوٗ ہیٚکِو نہٕ کٔرِتھ، تیٚلہِ ہیٚکِو نہٕ ورتاوس پٮ۪ٹھ قوبوٗوس منٛز تھاوُن ہیٚچھِتھ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تہٕ اگر تۄہہِ تیُتھ کانٛہہ مسلہٕ آسہِ یا دٮ۪مٲغی پریشٲنی آسہِ یا تُہۍ چھِو وُچھان تہٕ تِژھ پریشٲنی چھَو، بہٕ چھَسو تۄہہِ سۭتۍ ہمدردی تہٕ رحم کران، تہٕ تُہۍ کٔرِو عرض زِ خۄدایَس ؤنِو دٮ۪ماغ نوٚو بناونہٕ باپتھ۔ تہٕ بہٕ چھَسو وَنان، خۄدایا، میون دٮ۪ماغ بناو نوٚو۔ میانہِ کِتاب ہیٚیِو پاور تھاٹس۔ بہٕ چھَس نہٕ پانَس زانکار مانان، مگر اکھ کتھ وَنو ضروٗر، مےٚ پیٚیہِ یہِ سونٛچُن، مےٚ تہِ پیٚو پنٕنۍ عادتن تہٕ مسلن سۭتۍ لڑُن، تِتھ کٔنۍ خۄدایَن ووٚن مےٚ، مےٚ نِش چانہِ زندگی باپتھ اصل منصوٗبہٕ۔ اگر تمہِ منصوٗبہٕ کہِ تجرُبہٕ موٗجوٗب کر پنُن دٮ۪ماغ نوٚو، کر پنُن دٮ۪ماغ نوٚو، بکواس سونٛچُن ترٛٲیِو، کر خۄداے سُنٛد ونُن سونٛچُن شروٗع، سۭتی پٔرِن مقصد سان پننِس کلس پٮ۪ٹھ مہ پرٛٲرِو کینٛہہ پٮ۪نہٕ باپتھ، ؤتھِو تہٕ مقصد سان سوٗنٛچِو سُہ، مہ ؤنِو، سُہ چھُ اَمہِ کِس وَشَس منٛز، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ تہِ کٔرِتھ، مگر اَمہِ کِس وَشَس منٛز چھُس نہ۔ تُہۍ ؤنِو، میٛانہِ زِندگی چھِ خۄداے سٕنٛدِس وَشَس منٛز، ذاتِ پاکُن طاقت چھُ مےٚ منٛز، تہٕ سُہ کَرِ مےٚ مدد، یہِ مےٚ کَرُن آسہِ۔ وۄنۍ وَنہٕ بہٕ کینٛہہ دَوٲیی گڑبڑ چھُ، یہِ لوٗکَن پیٚیہِ ٹھیٖک کَرُن، ییٚمہِ سۭتۍ سونٛچنہٕ پٮ۪ٹھ اثر چھُ پٮ۪وان۔ اگر تیُتھ کینٛہہ آسہِ، تیٚلہِ پیٚیہِ تِمَن ڈاکٹر سُنٛد مدد ہیوٚن پٔزۍ پٲٹھۍ، مگر بہٕ وَنو تۄہہِ، زِندگی منٛز چھُنہٕ توٚتام کِہیٖنۍ تہِ ٹھیٖک سپدان، یوٚتام نہٕ تُہۍ خۄدایَس سۭتۍ اتفاق کٔرِتھ پَنٕنۍ سونٛچ بنٲیِو تہٕ ہیٚچھِو۔ کیٛاہ کانٛہہ وَنیٛا آمیٖن پٔزۍ پٲٹھۍ؟ اگر تُہۍ تی سونٛچان چھِو، یہِ نہٕ تۄہہِ سونٛچُن پزِ، تہٕ اسہِ نِش چھُ سُہ رُکاونُک طاقت۔ پٔزۍ پٲٹھۍ، مُقدس کِتاب چھِ ونان، غلط خیال ڈُبٲیِو، مگر بہٕ دِمو تۄہہِ یاد، خراب خیال ہٕنٛدِ جایہِ پٮ۪ٹھ أنِو یا جان خیال، خۄداے سٕنٛدِ وعدس منٛز کینٛہہ جان ژارُن۔ پٔزۍ پٲٹھۍ، مثلاً، اگر تۄہہِ یِم خیال چھِ یِوان، پَے چھو، مےٚ گوٚو وۄنۍ سٮ۪ٹھاہ ژیر، وۄنۍ چھُنہٕ کانٛہہ تہِ میون مستقبل، تُہۍ ہیٚکِو ؤنِتھ، نہ، بہٕ سونٛچہٕ نہٕ تہِ، بہٕ سونٛچہٕ تی، یہِ مُقدس کِتاب چھِ ونان زِ خۄداے سُنٛد چھُ مےٚ مُتعلق جان منصوٗبہٕ تہٕ بہٕ چھُس جان چیٖزن ہٕنٛدِس انتظارس منٛز۔ پٔزۍ پٲٹھۍ، تتہِ چھِ لچھِ بٔدۍ، ساس بٔدۍ موضوع، یِم أسۍ خراب خیال بدلاون۔ مدد منٛگُن چھُ جان، مگر تۄہہِ تہِ چھِ پنٕنۍ کٲم کرٕنۍ ہمیشہِ، تہٕ مہربٲنی کٔرِتھ أنِو یِم تہٕ پننہِ زندگی منٛز کٔرِو یِم کامہِ ہُنٛد منصوٗبہٕ فوراً ہمیشہِ لاگوٗ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔